صلوات پٔرِو بر محمد۔ پروردگار عالمینس کُن چھُس شُکر بجا انان، بیٚیہِ دیُت خداوند کریمن یہِ توفیق تۄہہِ بُزرگوارن تہٕ عزیزن ہٕنٛدِس خدمتس منٛز بیٚیہِ اکہِ لٹہِ تُہنٛدِ زیارتُک شرف تہِ کوٚر حٲصِل، بیٚیہِ اکہِ لٹہِ تۄہہِ اہلِ بیت علیہ السلامن ہٕنٛدۍ کینٛہہ اقوال تہٕ کینٛہہ نوٗرٲنی کلام تۄہہِ تام واتناونُک۔ امہِ باپتھ چھُس پروردگار عالمینس کُن شُکر بجا انان کہِ یہِ توفیق میوٗل بیٚیہِ اکہِ لٹہِ۔ حالا پننِس پانس روزٕ نصیحت کران، انشاءاللہ تُہنٛدِ باپتھ آسن تذکرات۔ یِم زن یِم ایام چھِ، یِم چھِ ایام حضرت سید الشہداء امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ۔ یِم زن پرٛٮ۪تھ ؤری چھِ یِم درسگاہ جٲری تہٕ سٲری۔ یہِ چھُ گۄڈٕنیُک از درس امام حسین علیہ السلام سٕنٛدِ امہِ درسگُہُک، یُس زن 1445 ہجریُک گۄڈٕنیُک شب چھُ۔ 1444 ہجری گوٚو تمام، بیٛاکھ ؤری گوٚو سانہِ زندگی منٛز۔ اکھ اکھ ؤری چھُ سانہِ زندگی منٛز کم گژھان، اکھ اکھ دۄہ، اکھ اکھ رٮ۪تھ، اکھ اکھ لحظہٕ تہٕ اکھ اکھ گٲنٛٹہٕ چھُ سانہِ زندگی منٛز کم گژھان۔ اکھ اکھ قدم، اکھ اکھ ژیوٗہ چھِ أسۍ تتھ جایہِ کُن پکان، یُس زن وعدہ الہی چھُ، کل نفس ذائقۃ الموت۔ پرٛٮ۪تھ أکِس چھُ یہِ وعدہ الہی اکہِ نتہٕ اکہِ دۄہ لبیک اتھ کرُن۔ أسۍ دپہو أسۍ کرو نہٕ لبیک، مگر خداوند کریم ییٚمہِ ساتہٕ یژھِ، تمہِ ساتہٕ چھُ تٔمۍ سٕنٛدِس آلوس یورٕ لبیک کرُن۔ امے باپتھ چھِ یِم درسگاہ امام حسین علیہ الصلوۃ والسلام، أسۍ سجاوو تِم مراحل، تِم لحظات، تِم کمرٕ، یِمن جاین اسہِ استقبال چھُ گژھان۔ امام سجاد علیہ الصلوۃ والسلام چھُ پننِس أکِس نورانی کلماتن منٛز فرماوان، اکھ اکھ قدم چھِ أسۍ قبرِ کُن تُلان، مگر عبرت چھِنہٕ حٲصِل کران۔ آیا یہِ قدم چھُسا بہٕ جنتس کُن تُلان کِنہٕ جہنمس کُن چھُس تُلان؟ امام سجاد علیہ الصلوۃ والسلام اسہِ وِزِ وِزِ تذکر دِوان، حضرت انسانا، اکھ اکھ قدم چھُکھ ژٕ قبرِ نزدیٖک گژھان، مگر یہِ چھے نہٕ پتہ یہِ قدم چھُسا بہٕ جہنمس کُن تُلان کِنہٕ جنتس کُن تُلان۔ اہلِ بیتن ہٕنٛز یِم مجالس تہٕ یِم محافل چھِ اسہِ یی یاد دِوان۔ یِم ارشادات، یِم دعوت، یِم ہدایتٕچ وتہٕ چھِ یِمنٕے دۄہن منٛز، یِمنٕے رٮ۪تن منٛز، یِمنٕے ژیہن منٛز أسۍ حٲصِل کران تہٕ کوٗشش کرو یِمن پٮ۪ٹھ عمل کرنٕچ۔ توے چھُ قرآن مجید اسہِ ہدایتچن وتن کُن رہنمٲیی کران، فرماوان، یِم ہدایتٕچ وتہٕ کٔرِو بڑٕ خوشی سان قبوٗل، یِم وتہٕ وٕچھِو، یِمن وتن ہُنٛد سُہ نتیٖجہٕ کٔرِو حٲصِل، یِمو وتن ہٕنٛدِ ذٔریعہٕ تُہۍ میٲنِس رحمتس تہٕ مغفرتس نزدیٖک وٲتِو۔ یِم صراط المستقیم چہِ وتہٕ کٔرِو طے، یِم زٲنِو أسۍ کِتھ پٲٹھۍ ہٮ۪کو طے کٔرِتھ۔ یہدی الی الرشد، یہِ قرآن چھُ اسہِ انسٲنی کمالاتن کُن دعوت دِوان۔ فآمنا، اسہِ پزِ ایمان انُن قرآن چٮ۪ن آیاتن۔ اسہِ پزِ پیغمبر صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن فرموداتن پٮ۪ٹھ ایمان انُن۔ ولن نشرک بربنا احدا، اسہِ پزِ نہٕ کانٛہہ اکھ خدایس شریٖک ٹھہراوُن۔ خداے سٕنٛدِس وحدانیتس پزِ نہٕ اسہِ کانٛہہ شریٖک ٹھہراوُن۔ سُہ ہٮ۪کو أسۍ تیٚلے تِم کامہِ انجام دِتھ، ییٚلہِ أسۍ امام حسین نٮ۪ن یِمن مجالسن لول برو، ییٚتٮ۪تھ علم حٲصِل کرو، ییٚتٮ۪تھ پنٕنۍ فکر تہٕ ذکر پیغمبر سٕنٛزِ فکر تہٕ ذکر سۭتۍ مقایسہٕ کرو، وٕچھو، پیغمبر تہِ اوس یِہے وتھ اسہِ ہاوان، قرآن تہِ چھُ اسہِ یِہے وتھ ہاوان۔ یہِ أسۍ بوزان چھِ تہٕ تتھ پٮ۪ٹھ عمل کرو، یوٗت تہِ أسۍ روزو قرآن چٮ۪ن وتن پٮ۪ٹھ عمل کران، رحمت للعالمین صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ پکان، یِمے چھِ صراط المستقیم چہِ تِم وتہٕ یِم زن خدایس نزدیٖک چھِ واتناوان۔ ومن احسن قولا ممن دعا الی اللہ۔ ییٚلہِ تُہۍ کانٛہہ تہِ قول، کانٛہہ تہِ کلام ٲسِو بوزان، یُس تۄہہِ جان وتن کُن آسہِ دعوت دِوان، وعمل صالحا، پتہٕ ٲسِو عمل صالح تہِ بجا انان، وقال اننی من المسلمین۔ اگر تُہۍ یِم عمل صالح، یہِ کینٛژھا پیغمبر فرمایو، تتھ پٮ۪ٹھ ٲسِو عمل کران، پتہٕ ٲسِو عمل صالح بجا انان، فرمووُن، اننی من المسلمین۔ یِمے چھِ مسلمانن ہٕنٛدۍ اصوٗل، یعنی یِم آسن پننِس ٹٲٹھِس حبیبس محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن فرموداتن پٮ۪ٹھ عمل کران۔ تٔمۍ ہایہِ تِمے وتہٕ یِم زن اسلام چہِ وتہٕ چھِ، یِم زن رحمت چہِ وتہٕ چھِ، یِم زن مغفرت چہِ وتہٕ چھِ، یِم زن ہدایت چہِ وتہٕ چھِ۔ توے چھُ قرآن مجید آلو دِوان، یا ایھا الذین آمنوا استجیبوا للہ ولرسولہ۔ اے ایمان انن والیو، خدایس پٮ۪ٹھ تۄہہِ ایمان چھُ اوٚنمُت، خدا صٲبُن دعوت کٔرِو قبوٗل۔ ییٚلہِ تۄہہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم آسیو دعوت دِوان، کیازِ خدایَن سوٗز سُہ دعوتس سانہِ باپتھ۔ تٔمِس دیُتُن یہِ منصب، تٔمِس دیُت خداوندِ کریٖمن یہِ منصب تۄہہِ لُکن دعوت دِنُک۔ ییٚمہِ ساتہٕ تہِ یہِ پیغمبر آسیو دعوت دِوان، اذا دعاکم، ییٚلہِ تۄہہِ دعوت آسیو دِوان، تُہۍ ٲسۍزیو سُہ تٔمۍ سُنٛد دعوت قبوٗل کران۔ کیازِ أمۍ سُنٛد یہِ دعوت چھُ اِنسانس نَیہِ اَکہِ لٹہِ زِندٕ کران۔ یُس تہِ پیغمبر سٕنٛدِس دعوتس پٮ۪ٹھ دعوت رٹہِ، پیغمبر کرٮ۪س دعوت، یہِ کرِ یورٕ لبیک یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، فرماوان، یہِ دعوت چھُ تۄہہِ نَیہِ اَکہِ لٹہِ زِندٕ کران۔ اگر تُہۍ معصیت کرنہٕ سۭتۍ، نافرمٲنی کرنہٕ سۭتۍ خداے سٕنٛدِ رحمت نِش چھِو دوٗر آسان گٔمٕتۍ، مگر یِم پیغمبر سُنٛد دعوت قبوٗل کرنہٕ سۭتۍ چھُو نَیہِ اَکہِ لٹہِ تۄہہِ خدا صٲب زِندٕ کران۔ خداے سٕنٛدِس رحمتس چھُو نزدیٖک یِوان، خداے سٕنٛدِس مغفرتس چھُو نزدیٖک یِوان، ییٚمہِ باپتھ سٲرٕے کٲینات، پروردگار عالمیٖنن یہِ کٲینات کٔرٕن پٲدٕ، مخلوقات کٔرِن پٲدٕ، خربن تہٕ اربن منٛز کٔرِن مخلوقات پٲدٕ، مگر کُنہِ جایہِ کوٚرُن نہٕ پننہِ خۄدٲیی پٮ۪ٹھ ناز۔ مےٚ بنوو آسمان، مےٚ بنوو زٔمیٖن، مےٚ بنوو دریا، مےٚ بنوو ماہتاب، مےٚ بنوو آفتاب، مےٚ بنٲوۍ پہاڑ، کُنہِ جایہِ کوٚرُن نہٕ پننہِ خۄدٲیی پٮ۪ٹھ ناز۔ مگر ییٚلہِ حضرت انسان یتھ دُنیاہس منٛز بنووُن، پننِس خۄدٲیی پٮ۪ٹھ کٔرِتھ خۄدایَن ناز، دوٚپُن، "فتبارک اللہ احسن الخالقین۔" اے خۄدایا، اے ژٕ کوتاہ بابرکت خۄدا چھُکھ، ژےٚ توٚگُے حضرت انسان خلق کرُن۔ أمِس حضرت انسانس چھےٚ ذمہٕ دٲری، یہِ گژھِ تِمے وتہٕ قبوٗل کرُن یِم زن رسول اللہ صلی اللہ علیہ وسلم وتہٕ چھِس، ییٚمہِ باپتھ خۄدایَن 124,000 پیغمبرن ہُنٛد نظم کوٚرُن قٲیِم، اہلِ بیتِ اطہار کٔرِن قٲیِم، تاکہِ یِم روزن أمِس حضرت انسانس وِزِ وِزِ تذکر دِوان، وِزِ وِزِ روزنس رہنمٲیی کران، وِزِ وِزِ روزنس وتہٕ ہاوان، تِم وتہٕ یِم زن ہدایتٕچ وتہٕ چھِ، یِم زن رحمت چہِ وتہٕ چھِ، یِم زن مغفرت چہِ وتہٕ چھِ۔ امے باپتھ کوٚرُن حضرت انسان پٲدٕ۔ توے چھُ یِمن مجالسن منٛز دعوت یِوان دِنہٕ۔ تۄہہِ تام چھِ اہلِ بیتن ہٕنٛدۍ اقوال واتناوان، تِمو اقوالو نِش چھُ استفادٕ کرُن۔ بوزنہٕ یوت چھُنہٕ، بلکہِ یہِ جامع چھُ پرٛٮ۪تھ کُنہِ دٲدِس منٛز مُبتلا گوٚمُت۔ یِمن دادٮ۪ن علاج کرنہٕ باپتھ چھِ أسۍ یِمن مجالسن منٛز یِوان، تاکہِ أسۍ لبو یِمن مجالسن منٛز تِمن بٮ۪مارٮ۪ن ہُنٛد علاج، یِم زن روحی بٮ۪مارِ سانٮ۪ن روحن پٮ۪ٹھ مسلط چھِ گٔمژٕ، تِم دوٗر کرنہٕ باپتھ چھِ یِم مجالس تہٕ محافل یِوان قٲیِم تہٕ دٲیِم کرنہٕ، تاکہِ پرٛٮ۪تھ اکھا لبہِ پننہِ پننہِ روحی بٮ۪مارِ علاج، سُہ روح کرِ پاک تہٕ پٲکیٖزٕ، یُتھ زن سُہ خۄداے سُنٛد نوٗرٲنی کلام ہیٚکہِ سمجھِتھ تہٕ تتھ پٮ۪ٹھ ہیٚکہِ عمل کٔرِتھ۔ ییٚمہِ ساتہٕ اِنسانس روح بٮ۪مار چھُ آسان، ظٲہری بدن تہِ چھُ بٮ۪مار آسان، کُس تہِ غذا أمِس دِیِو، یہِ دپان تھوٚد تُلِو۔ کیوں حض؟ بہٕ نہ حض ہٮ۪کہٕ نہٕ کھٮ۪تھٕے، مےٚ نہ حض چھُنہٕ مٲلٕے، مےٚ نہ حض چھُنہٕ دِلٕے یژھان بہٕ کھٮ۪مہٕ یہِ۔ کیازِ؟ ظٲہری بدن چھُ بٮ۪مار آسان۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ اِنسانس روح بٮ۪مار چھُ آسان، أمِس چھُ پتہٕ مرثی مِصرٕ تہِ کھران، أمِس چھےٚ پتہٕ نمازِ جماعت ہٕنٛز بانگ تہِ کھران، أمِس چھُ پتہٕ دعایہِ کُمیل بوزُن تہِ کھران۔ کیازِ؟ روح چھُ بٮ۪مار۔ روح چھُنہٕ أمِس یژھان سُہ پاک تہٕ پٲکیٖزٕ غذا، ییٚمہِ سۭتۍ یہِ امہِ گۄناہ نِش پتھ لبہِ۔ تمے باپتھ چھِ یہِ مجالس برپا گژھان تمام کائناتس منٛز، تاکہِ امام حسینُن یہِ درسگاہ چھُ یِمن روحی بٮ۪مارٮ۪ن علاج کران، حتیٰ ظٲہری بدنٕچن بٮ۪مارٮ۪ن چھُ خداوند کریم ببرکت امام حسین علیہ السلام شفاعت دِوان۔ تہٕ وۄنۍ چھنہٕ کتھٕے، یِم زن روحی بٮ۪مارِ آسن، تِمن چھُ بطریق اولیٰ حضرت سید شہداء سٕنٛدۍ نورانی کلام، قرآن چہِ آیات، اہل بیتن ہٕنٛز اقوال چھِ تِمن روحی بٮ۪ماریو نِش انسانس نجات حٲصِل کران۔ خدایا قسم چھی حضرت زہرا سلام اللہ علیہ عظمت۔ واریاہ چھِ در نظر بیمار، واریاہ چھِ یتھ علاقس منٛز بیمار، جوان بیمار، ماجہِ بیٚنہِ کورِ چھےٚ بیمار، بُزرگ چھِ بیمار، واریاہو چھُ التماس دعا کوٚرمُت۔ قسم چھِ حسین زہرا سٕنٛدِ عظمت تہٕ جلالت، ییٚمۍ سُنٛد از گۄڈٕنیُک شب چھُ۔ سُے سُے شفیع تہٕ وسیلہٕ اَنان۔ خدایا، تِمن سارنٕے بیمارن کر شفایہِ کٲمل عطا۔ در نظر بیمارن تہِ کر شفایہِ کٲمل عطا۔ تِہنٛدے پاس سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ مختلف دادٮ۪ن منٛز چھِ مبتلا گٔمٕتۍ یِم امام حسین مجلس یا اہل بیتن ہٕنٛز مجلس چھِ، تِمن روحن علاج کرنہٕ باپتھ۔ از لبو أسۍ پرٛٮ۪تھ اکھا پننہِ پننہِ جایہِ کرِ فکر، بہٕ کتھ دٲدِس منٛز چھُس گرفتار۔ دود چھُ اپُز ونُن، دود چھُ ٹھٔگِل کرٕنۍ، دود چھُ ہمسایس اذیت تہٕ آزار واتناوُن، دود چھُ لُکہٕ ہٕنٛدِس عصمتس لوٗٹھ کرُن، دود چھُ سوٗد کھیوٚن، دود چھُ کوٚژھ رٹُن، دود چھُ تہمت دِنۍ، دود چھُ چٲنۍ کتھ مےٚ ون تہٕ میٲنۍ کتھ فلٲنِس ون۔ یِم چھِ تِم دٲدۍ یِم زن انسان سٕنٛدِس روحس چھِ نابوٗد کران، انسٲنی کمالاتن چھِ تاراج کران۔ یِمن دادٮ۪ن چھُ علاج یِمن مجالسن منٛز۔ کیازِ ییٖتۍ تہِ دٲدۍ جامعہس منٛز زیادٕ زیادٕ چھِ گژھان، طالب علمن پٮ۪ٹھ، ذاکرن پٮ۪ٹھ، بُزرگن پٮ۪ٹھ چھِ فرداً فرداً مسئولیت زیادٕ زیادٕ بڑان، تاکہِ یِمن دادٮ۪ن روزن علاج کران۔ أسۍ روزو دادٮ۪ن ہٕنٛدۍ علاج ونان، مگر علاج کرُن چھُ بٮ۪مارس، یہِ روزیا عمل کران کِنہٕ کِہیٖنۍ؟ اکثر چھِ شکایت، اکثر تیوٗت حض چھِ واز بوزان، تیٖژ حض چھِ مرثی بوزان، مگر نتیجہ حض چھُ زیٖرو، حٲصِل نہ حض چھُنہٕ۔ اہن سا، ڈاکٹر بنے علاج، رحمت للعالمین صلی اللہ علیہ وآلہ وسلم آو علاج دِنہِ، تٔمۍ دیُت علاج۔ وۄنۍ چھِ ژےٚ تہٕ مےٚ، أسۍ چھِ بٮ۪مار، أسۍ وٕچھو أسۍ کروا تسٕنٛدِس وننس پٮ۪ٹھ عمل یا نہ کرو، سُہ چھُ اَسہِ پانس۔ علاج کرو نہٕ، دود چھُ بڑان، علاج کرو، دود چھُ کم گژھان۔ ظٲہری بدنس تہِ اگر انسان ڈاکٹر صٲبس نِش گژھِ، متخصص تریٖن متخصص، محقق تریٖن محقق ڈاکٹر ٲسِن، تمامو ڈاکٹرو منٛز ٲسِن مشہوٗر تریٖن ڈاکٹر، اگر بٮ۪مار گژھِ أمِس نِش، علاج رٹہِ، ولے علاجس پٮ۪ٹھ عمل کرِ نہٕ، أمِس ڈاکٹر سٕنٛز ڈاکٹرکی چھےٚ، یہِ بِچارٕ کیٛاہ کرِ؟ ییٚمِس ما چھُ، یہِ چھُ وٕچھان دود چھُ، مےٚ دیُت علاج۔ رحمت للعالمین صلی اللہ علیہ وآلہ وسلمن چھُ 1400 ؤری برونٛہہ خدایَن چھُ أمِس پیغمبرس پٮ۪ٹھ قرآن نٲزِل کوٚرمُت۔ اے میانہِ ٹاٹھہِ حبیٖبہٕ، ییٚمہِ ییٚمہِ قٕسمٕکۍ دٲدۍ گژھن جامعہس منٛز، ٹھٔگِل گژھِ زیادٕ، اَپُز گژھِ زیادٕ، تہمت گژھِ زیادٕ، سڑکہٕ ژٹنہِ گژھن زیادٕ، آب رٹُن گژھِ زیادٕ، ہمسایس اذیت آزار واتاوُن گژھِ زیادٕ، زنانہِ ہٕنٛدۍ حقوٗق نابوٗد کرنس منٛز گژھِ زیادتی، زنانہٕ نامحرمس سۭتۍ وۄتھٕ بیہنس منٛز گژھِ زیادتی۔ پیغمبرن چھُ یِمن تمامن دادٮ۪ن ہُنٛد علاج بیان کوٚرمُت۔ یا رسول اللہ، ژٕ روزُکھ ونان، ژٕ روز پنٕنۍ شانہٕ خٲلی کران، ژٕ روز ونان، پتہٕ چھُ یِمن پانس، یِم رٹنا تِمن دادٮ۪ن ہُنٛد علاج کِنہٕ نہ رٹن، ژٕ روز ونان۔ پیغمبر یی نہٕ نوٚو دیٖن ہٮ۪تھ، پیغمبر سُنٛد سُے دیٖن۔ اگر جامع ترقی کرِ ہے، یِم گژھن تِمن مراحلن منٛز، وۄنۍ ییٚمہِ ساتہٕ تٔتھۍ بٮ۪مارِ منٛزٕے انسان وُنہِ مُبتلا اوس۔ طٲلبِ علم تہِ چھُ یژھان تِمنٕے بٮ۪مارٮ۪ن گوٚژھ گۄڈٕ علاج گژھُن۔ ییٚلہِ یِمن بٮ۪مارٮ۪ن منٛز انسان ہیوٚر کھسہِ، پتہٕ ہیٚکہِ یہِ ہیٚرِم ہیٚرِم کمالات حٲصِل کٔرِتھ۔ وۄنۍ ییٚمہِ ساتہٕ یِمے بٮ۪مارِ زیادٕ زیادٕ گٔے، یِمے چیٖز چھِ پٮ۪وان زیادٕ زیادٕ تکرار تہِ کرٕنۍ۔ کیازِ؟ ڈاکٹر چھُنہ وٕچھان، ییٚلہِ یہِ وُنہِ امہِ بٮ۪مارِ منٛز درٛاوٕے نہٕ، بہٕ کتھ کرٕ بدل کُنہِ چیٖزس علاج؟ ییٚلہِ یہِ گۄڈٕ یِمن ابتدٲیی بٮ۪ماریو منٛزٕ یلہٕ گژھِ، یِمو بٮ۪ماریو نِش لبہِ نجات، ادٕ ہٮ۪کو أسۍ تھدٮ۪ن تھدٮ۪ن مراحلن پٮ۪ٹھ وٲتِتھ۔ وۄنۍ ییٚمہِ ساتہٕ ابتدٲیی بٮ۪مارِ زیادٕ، دۄہ کھۄتہٕ دۄہ زیادٕ چھےٚ گژھان، انسانٕے چھُنہٕ یِمو بٮ۪ماریو نِش نیران تہٕ دوٚیمہِ چیٖزُک چھُنہٕ سونٛچنُک کٕہٕنۍ تصوُر گژھان۔ تۄہہِ سارنٕے چھُس بہٕ مودبانہٕ گُزٲرِش کران، واریاہ چیٖز ہٮ۪کن تکرار تہِ گٔژھِتھ۔ کیازِ؟ تِم چھِ تِمے بٮ۪مارِ یِم زن وُنہِ جامعہس منٛز چھےٚ، مگر واریاہ چیٖز آسن انشاءاللہ، واریاہ بٮ۪مارِ چھےٚ، روحی بٮ۪مارِ دوٗر گٔمٕژ، تِمن ہٮ۪کو نوٚو نوٚو سبجیکٹ دِتھ، نوٚو نوٚو علمی، فرہنگی تِم چیٖز ہٮ۪کو نٔے نٔے بیان کٔرِتھ۔ مگر کوٗشِش کٔرِو، اگر تُہی تہِ، مےٚ چھُنہٕ کٕہٕنۍ مُشکِل، اگر تُہی تہِ اورَے ؤنِو، نہ حظ، کَتھ پٮ۪ٹھ بولَکھ، مےٚ چھُنہٕ کانٛہہ مُشکِل۔ مگر یِم زَن جامعہٕکۍ دود چھِ وٕچھان، اِنسان چھُنہٕ یِمو جامعہٕکیو دادیو منٛز وُنہِ نیران۔ مےٚ چھُنہٕ کانٛہہ مُشکِل، اگر تُہۍ سٲری بہ اتفاق راے دٔپِو، نہ حظ، بدل کانٛہہ موضوع کر، مےٚ چھُنہٕ کٕہٕنۍ مُشکِل۔ الحمدللہ، خۄدایَن چھِ یہِ صلٲحیت دِژمٕژ تُہنٛدِ برکت۔ کِتابہٕ چھےٚ، زبٲنۍ ہٮ۪کو نہٕ ؤنِتھ، کِتابو منٛز ہٮ۪کو درٕج کٔرِتھ مُختٔلِف موضوع، یَتھ موضوعس پٮ۪ٹھ تہِ تُہۍ ؤنِو۔ مگر ظٲہِر چھُ وٕچھُن ڈاکٹرس، بٮ۪مٲرۍ کۄس چھِ، اَتھ بٮ۪مارِ گوٚژھ علاج گژھُن۔ یہِ بٮ۪مٲرۍ گٔژھ کُنہِ حدس تام رُکٕنۍ، ییٚمہِ سۭتۍ یہِ چھُنہٕ ہٮ۪کان تِم اِنسٲنی کمالات حٲصِل کٔرِتھ، یِمن اِنسٲنی کمالاتو باپتھ خۄداوندِ کریٖمن یہِ حضرت اِنسان چھُ تھوٚرمُت، بنوومُت۔ یہِ گوٚژھ تِم اِنسٲنی کمالات حٲصِل کرُن۔ توے چھِ ارشادات دعوت رحمت للعالمین صلی اللہ علیہ وآلہ وسلم آو صدا دِنہٕ، یا ایھا النبی انا ارسلناک شاہدا مبشرا و نذیرا۔ یتھ مجلس منٛز انذار آسہِ نہٕ، یتھ مجلس منٛز بشارت آسہِ نہٕ، سۄ چھنہٕ مجلسٕے۔ تتھ کیٛاہ کرُن؟ اتھ چھُ انذار تہِ کرُن، اتھ چھُ خوف تہِ دیُن، اتھ چھےٚ بشارت تہِ دِنۍ، اتھ چھُ دعوت تہِ دیُن، اتھ چھُ نیک کامٮ۪ن کُن تۄہہِ دعوت تہِ دیُن، اتھ چھُ بد کامٮ۪و نِش تۄہہِ رُکاونٕچ کوٗشش تہِ کرٕنۍ۔ ییٚتھ مجلس منٛز یِم چیٖز یِن وننہٕ، سۄے چھِ امام حسینٕنۍ مجلس، سۄے چھِ رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز تعیٖد شُدہ مجلس۔ یتھ مجلس منٛز یِم چیٖز یِن نہٕ وننہٕ، سۄ چھنہٕ مجلس امام حسین علیہ السلام۔ اللهم اللهم صل على محمد۔ ہم نے کب کہا ہماری ہے مجلسیں؟ ہم نے کب کہا ہماری ہے مجلسیں؟ تم مجلس میں آؤ، تم مجلس میں آؤ تو تمہاری ہے مجلسیں۔ جس کے دل میں نبی کے، جس کے دل میں نبی کے اللہ نے اتاری ہے آیتیں، جس کے نبی کے دل میں اللہ نے اتاری ہے آیتیں، اس کے دل میں اتاری ہے ہماری ہے مجلسیں۔ نعرہ حیدری! یا علی! حیدری! یا علی! محمد و آل محمد صلی اللہ۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ امیر المومنین علی ابن ابی طالب علیہ السلام چھُ فرماوان، "لیکن شعارک الہدیٰ"، سانٮ۪ن مجالسن ہُنٛد شعار گژھِ آسُن ہدایتٕچ وتن ہٕنٛز رہنمٲیی۔ یِم زن ہدایتٕچ وتہٕ چھِ، یِم گژھن مومنن، مسلمانن ہاونہِ ہدایتٕچ وتہٕ کم چھِ۔ سانٮ۪ن مجالسن ہُنٛد مقصد چھُ یِہوٚے، یعنی تِم وتہٕ ہاونہِ، تِمن کُن رہنمٲیی کرٕنۍ، یِم زن ہدایتٕچ وتہٕ چھِ، یِم زن صراط المستقیم چہِ وتہٕ چھِ۔ توے چھُ مولائے متقیان امیر المومنین علی ابن ابی طالب نہج البلاغس منٛز 201 خطبس منٛز فرماوان، یا ایھا الناس، اے لُکو، لا تستوحشوا فی طریق الہدیٰ، تُہۍ مہٕ ٲسِو غمگیٖن گژھان، تُہۍ مہٕ ٲسِو وحشت کھٮ۪وان تِمن وتن منٛز، لقلۃ اہلہ، کمٕے لۄکٹُے مۄکٹُے اکھ جماعت چھِ ہدایتٕچ وتہٕ طے کران۔ تُہۍ مہٕ ٲسِو تتہِ، أسۍ ہے چھِ کمٕے، نہ۔ یُس زن ہدایتٕچ وتھ چھِ، مُمکِن آسن تِم آسن کمٕے لۄکٹُے مۄکٹُے اکھ جماعت۔ امیر المومنین فرمان، لُکو، یہِ نا تُہۍ وٕچھان ٲسِو لۄکٕٹ مۄکٕٹ اکھ جماعت چھِ ہدایتٕچ وتہٕ طے کران، تِم چھِ تِمن پٮ۪ٹھ پکان۔ تُہۍ نا ٲسۍزیو نہٕ وحشت کھٮ۪وان، اکثریت چھِ یِمن زن وتہِ ڈٔلِتھ چھِ، نہ۔ تُہۍ ٲسۍزیو وٕچھان، یِمن چھُ پروردگار عالمین تِتھ پٲٹھۍ پننہِ رحمت تہٕ کرامت سۭتۍ مالا مال کران، یِمن چھنہٕ کھوژنٕچ ضروٗرت، یِمن چھنہٕ وہمہٕ کھٮ۪نٕچ ضروٗرت۔ تُہۍ کٔرِو اندازٕ، امیر المومنین علی ابن ابی طالب تہِ زانان، یعنی اکھ وقت واتہِ، کم کینٛژھا آسن ہدایت وتہٕ بوزان تہٕ تِمے آسن تتھ پٮ۪ٹھ عمل تہِ کران۔ اکثر آسن بوزان، ولی کم کینٛژھا آسن ہدایت چٮ۪ن وتن پٮ۪ٹھ کوٗشش کران پکنٕچ۔ اللهم صل۔ ابو بصیر کران روایت از امام محمد باقر علیہ الصلوۃ والسلام، قال سألت عن قوله تعالى، مےٚ ہسا کوٚر سوال امام محمد باقر علیہ الصلوۃ والسلامس، ومن احیاها فکأنما احیا الناس جمیعا۔ فرموو، مےٚ دوٚپُس، ییٚمہِ آیہِ ہُنٛد مُراد کیٛاہ حض، یابن رسول اللہ صلی اللہ علیہ وآلہ وسلم؟ خداے حض فرماوان، اگر کانٛہہ کٲنٛسہِ اِنسانس زِندٕ کرِ، گویا کہِ تٔمۍ کٔر سٲری لوٗکھ کٔرۍ تٔمۍ زِندٕ، تمامن لُکن دِژٕن نٔو زندگی۔ مےٚ کٔرۍتو حض امیُک تفسیٖر بیان۔ یعنی اکھ نفر کرہن ژٕ زِندٕ، گویا کہِ ژےٚ کٔرتھکھ سٲری لوٗکھ کٔرتھکھ ژٕ نَیہِ اَکہِ لٹہِ زِندٕ، یِم زن مۄردٕ آسن، موٗدمٕتۍ آسن۔ امام محمد باقر علیہ السلامن فرمو، قال استخرجها من الكفر الى الایمان۔ اگر ژےٚ اکھ گۄناہ کرن وول امہِ گۄناہ نِش پتھ روٚٹتھن، رحمت للعالمین صلی اللہ علیہ وآلہ وسلم سٕنٛدِس اتھ اصوٗلس تحت اوٚنتھن، گۄناہ کٔرۍ تٔمۍ ترک، أمۍ سُنٛد روح کوٚرُتھ ژےٚ نَیہِ اَکہِ لٹہِ زِندٕ۔ أمۍ رٔٹۍ صراط المستقیم۔ اکھ انسان زِندٕ کرنہٕ سۭتۍ گویا کہِ تمام کائناتٕکۍ انسان کٔرتھکھ ژےٚ زِندٕ۔ صلوات۔ حالا تۄہہِ کرٕ بہٕ سوال، یہِ چھُنہٕ ضروٗری سید یوسف آسہِ، بدل کانٛہہ۔ تُہۍ وٕچھِو، وُنیُک تانٮ۪تھ کۭژاہ کٔر علماہو 14 معصومیٖن علیہ السلامو پتہٕ کٔر علماہو ییٚمہِ دیٖنٕچ آبیٲری۔ اگرچہ تِم سٲری چھِ کسٕنٛدِس سایس تل؟ بقیت اللہ امام زمان علیہ الصلوۃ والسلام سٕنٛدِس سایس تل۔ صلوات۔ سُے چھُ سرپرست ییٚمہِ قومُک، ییٚمہِ اُمتُک سرپرست سٲنۍ یقیٖن چھُ۔ پتہٕ چھِ تٔمۍ سٕنٛدۍ یِم زن نائب امام یِمن أسۍ ونان چھِ، مراجع، یِمن مراجعن ہٕنٛدۍ شاگرد چھِ وٕنکیٚنس کائنات کٮ۪ن ذرٕ ذراتن منٛز، مغرب پٮ۪ٹھٕ مشرق، شمال پٮ۪ٹھٕ جنوب، پرٛٮ۪تھ جایہِ کانٛہہ رژھا چھنہٕ ییٚتٮ۪تھ نہٕ یِمن اہل بیت علیہ السلامن ہٕنٛدۍ دوستدار چھِ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ أکۍ طٲلب علمن ییٖژ ہنا تٔمِس ہمت ٲس، تیوٗت روٗد دیٖنِ اسلامس مدد یٲری کران۔ حالانکہ بہٕ گژھٕ نہٕ باقٕے مُلکن منٛز کینٛہہ، أسۍ کرو لۄکُٹ مۄکُٹ یِہوٚے پننہِ کٔشیٖرِ ہٕنٛز کتھ۔ ییٚمہِ ساتہٕ تٲریٖخِ کشمیٖر چھِ پران، تُہۍ وٕچھِو کۭتیاہ علماء آے تِمن بُزرگوارن سۭتۍ۔ تُہۍ چھِو وٕچھان چٲنِس زٔڈۍ بلس منٛز سڑکن پٮ۪ٹھ چھِ سادات سبزوار پٮ۪ٹھٕ اصفہان پٮ۪ٹھٕ، مُختٔلِف شہرو پٮ۪ٹھ چھِ سادات آمٕتۍ، تِمو چھِ تَمہِ ساتہٕ یَتھ خدمت کٔرمٕژ۔ تِہِنٛدۍ بدن چھِ آمٕتۍ ٹُکرٕ کرنہٕ، تِم آیہِ مُختٔلِف جایَن دفن کرنہٕ۔ ہتا وٕنکیٚنَس چھِ تٲریٖخ، اگرچہِ واریاہ تٲریٖخ چھِ آمٕژ بنٛد کرنہٕ، مگر کینٛہہ آثار چھِ تَمہِ منٛز موجوٗد۔ مےٚ چھُنہٕ زیادٕ بحث کرُن اَتھ پٮ۪ٹھ کینٛہہ، مگر وٕنیُک تانٮ۪تھ یِم سانہِ پُیہِ برونٛہہ یِم 200 ؤری، 300 ؤری یا 500 ؤری، تُہۍ وٕچھِو کۭتیٛاہ علماء گُزرے کٔشیٖرِ منٛز۔ پرٛٮ۪تھ أکۍ ییٚمِس ییٚمہِ قٕسمہٕ تگان اوس، تَمہِ قٕسمہٕ اوس خدمت کران۔ تِمنٕے بُزرگن ہُنٛد دیُت چھُ، یِم زن لۄکٕٹۍ لۄکٕٹۍ طٲلبہِ علمن، ساداتن، آخوٗن، یِم زن لۄکٕٹۍ لۄکٕٹۍ محلن منٛز ٲسۍ صالح انسان، تِمن ٲسۍ دیٖن یاد دِوان، پتہٕ ٲسۍ تِمے محلن منٛز اصوٗلِ دیٖن یاد کران۔ از برونٛہہ 2 ؤری گوس بہٕ پہلگام سایڈس دٔچھِنۍ پوٗر فاتحس۔ ژیر اوس گوٚمُت، بہٕ ووتُس 3:30 ہیوٗ تور، خۄدا شٲہِد۔ تامَتھ اوس اَتہِ پیٖرِ مردہ بِہِتھ کتھا کتھا کران۔ دوٚپُن، "آغہٕ صٲب۔" مےٚ ووٚنُس، "کیٛاہ سا؟" دوٚپُن، "بہٕ بوزناوہے ژےٚ اصوٗلِ دیٖن، ژٕ تھاوتھ حظ کَن، مےٚ چھا اصوٗلِ دیٖن یاد کِنہٕ؟" تُہۍ کٔرِو انداز۔ دوٚپُن، "وٕنکیٚنَس حظ چھُس بہٕ فلٲنۍ جایہِ، بہٕ حظ چھُس ییٚتہِ درٛاوُن، بہٕ حظ چھُس فلٲنۍ جایہِ، أسۍ حظ تَتہِ زٕ ژور گرٕ۔" وۄنۍ دوستداران أمۍ لٲج کٲشِر کِتاب بوزناوٕنۍ، یۄس زَن آغا سید محمد رضوان اللہ تعالیٰ عنہ، سرکار آغا سید محمد، کٲشِر کِتاب یۄس زَن معراج الصلاح و معراج الفلاح چھِ، یہِ کِتاب زٕ چھِ۔ تِتھ پٲٹھۍ بوزنوو، تقریباً 2 گٲنٛٹس چھَنہٕ أمِس زبان بیٚہوان۔ تمام، مےٚ سۭتۍ، مےٚ نہ چھُنہٕ یہِ اصوٗلِ دیٖنٕے، مےٚ ہا چھُ بوٗزمُت اصوٗلِ دیٖن، مگر مےٚ چھُ سرمایہ نجات، یُس زَن آغا سید صٲبن جنتین اَمیُک خُلاصہٕ کوٚر، مےٚ چھُ یی یاد۔ مگر ییٚمہِ ساتہٕ أمِس زبان مُژرٲو، سُہ کَتہِ، سُہ کٔمۍ دیُت یِمن یاد؟ گوٚو تِموٕے طٲلبہِ علمو، یِمو زَن یِمن علماہن نِش زانویہِ ادب کٔرِتھ بیٖٹھۍ، ادٕ روٚٹُکھ یاد، ادٕ ٲسۍ یِم گامہٕ پتہٕ گامہٕ، محلہٕ پتہٕ محلہٕ۔ پتہٕ ییٚلہِ یِم بُزرگوارن دعوت ٲسِو تُہۍ کران، وٕہٕرۍ، دۄیہِ وٕہٕرۍ، پتہٕ اوس یہِ تَمہِ دۄہ بیٚہوان، ہفتس، 2 ہفتن ٲسۍ بیٚہوان، وَلہٕ سا بوزنٲیِو سا اصوٗلِ دیٖن، وَلہٕ سا بوزنٲیِو سا وٲجباتِ نماز۔ تَمہِ کُے سُہ اثر چھُ وٕنکیٚنَس چھِ یہِ جمعیت، تَمہِ کُے اثر چھُ سُہ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ، تَتھ زمانس منٛز کٔرٕکھ تَتھ رٲچھ، ییٚمہِ ساتہٕ نہٕ ییٖتۍ وسٲیِلٕے ٲسۍ۔ وٕنکیٚنَس چھُنہٕ تبلیغ کرُن سخت، یُس زَن تَتھ زمانس منٛز سخت اوس۔ تِمو تھوو مِنت یَتھ اُمتس۔ سانٮ۪ن مالٮ۪ن کٔرٕکھ تربیت، سانیو مالیو واتنوو اَسہِ تانٮ۪تھ، یا تَمہِ پتہٕ یِم زَن تِہِنٛدۍ طٲلبہِ علم، یِمو زَن قومس منٛز پوٚر، یِمو زَن نجفِ اشرفس منٛز پوٚر۔ یِمے زٕ جایہِ چھِ اَسہِ وۄنۍ مُقدس جایہِ، ییٚتٮ۪تھ زن دیٖن اسلام کٮ۪ن طٲلب علمن چھِ یِوان پرورش کرنہٕ۔ ولی متاسفانہ وۄنۍ ہیوٚتُکھ یِمن دۄن جاین پٮ۪ٹھ تہِ حملہٕ کرُن۔ تُہۍ چھِو میانہِ کھۄتہٕ میٖڈیا وٕچھان، یعنی پننی بٲژ چھِ یِمن جاین تہِ تِتھ پٲٹھۍ حملہٕ کران، طٲلب علمن ہٕنٛدِس سیٖرتس پٮ۪ٹھ حملہٕ کران۔ ییٚلہِ وۄنۍ طٲلب علمن پٮ۪ٹھ یی حملہٕ کرنہٕ، پتہٕ کوٚت گژھو أسۍ؟ یہِ چھِنہ ییٚمہِ قومٕکۍ، أسۍ وُنی بوزان، ییٚمہِ قومٕکۍ بُتھۍ، ییٚمہِ قومٕکۍ استاد۔ ییٚلہِ استادٕے ذلیل تہٕ خوار یِن کرنہٕ، تُہۍ وٕچھِو، قوم چھُ پانے ذلیل تہٕ خوار گژھان۔ سعی کٔرِو، خۄدایَس کھوٗژِو، مہ تُلِو اَتھٕ طٲلب علمن پٮ۪ٹھ، مہ کٔرِو اِہانت علماہن، اَمیُک عذاب چھُ سخت آسان۔ ییٚلہِ کانٛہہ خۄداے سٕنٛدِس عذابس منٛز گرفتار چھُ گژھان، پتہٕ چھِ یِمے چیٖز بٲعث بنان وارثانِ پیغمبرن پٮ۪ٹھ اَتھٕ تُلُن، وارثانِ پیغمبرن پٮ۪ٹھ اِہانت کرٕنۍ۔ توے چھُ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم 1400 ؤری برونٛہہ فرمووُن، یُس تہِ طالب علمس مدد کرِ، گویا کہ رسول خدایس کوٚرُن مدد۔ یُس تہِ پیغمبر طالب علمن اِہانت کرِ، تٔمۍ کٔر محمد رسول اللہس اِہانت۔ تُہۍ کٔرِو انداز، یہِ ما چھُس بہٕ ونان، یہِ چھُ 1400 ؤری برونٛہہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُن۔ بہٕ چھُس تِمن بزرگن، تِمن جوانن مودبانہ گُزٲرِش کران، یِمو گۄناہو نِش روٗزِن پتھ، مہ کٔرِن اِہانت۔ طٲلب علم چھِنہٕ اِہانتہٕ باپتھ، طٲلب علم چھِ خدمت دین محمد رسول اللہ بیان کرنہٕ باپتھ۔ یُس نہٕ چھُس نہٕ یژھان، کیازِ یتھ چھُ میٖڈیاہس پرٛایس چھُ پتہٕ مختلف چیٖز، یِمے پیٖتۍ چھِ پتہٕ کڑان۔ تِمن اصوٗلن، تِمن طٲلب علمن تہِ چھُس مودبانہ گُزٲرِش کران، تِم لفظ مہٕ کٔرِن استعمال یتھ پٮ۪ٹھ سانٮ۪ن جوانن ہٕنٛدٮ۪ن اعتقادن چھُ ٹھوس واتان۔ پرٛٮ۪تھ کُنہِ جایہِ چھُ شٲہِد تِمن چیٖزن یِم زن أسۍ وٕنکیٚنس جامعہس منٛز پیش چھِ کران۔ خۄدایس کھوٗژِن، مہ کٔرِن تِم چیٖز مطرح ییٚمہِ سۭتۍ سانٮ۪ن جوانن ہٕنٛدٮ۪ن اعتقادن چھُ خلل گژھان۔ تی ؤنِن یہِ زن دیٖنِ محمد رسول اللہ۔ ممبر چھُ پیغمبر سٕنٛز وتہٕ ہاونہٕ باپتھ، یہِ چھُ ایٖمانس منٛز ہُرٮ۪ر کرنہٕ باپتھ، نہ کہِ ایٖمان نِش دوٗر کرنہٕ باپتھ۔ تۄہہِ سارنٕے چھُس مودبانہ گُزٲرِش کران، سعی کٔرِو تِمن مجلسن منٛز حٲضِر گژھنُک، ییٚتٮ۪تھ تُہنٛدِس ایٖمانس منٛز ہُرٮ۪ر گژھِ، ییٚتٮ۪تھ تُہنٛد علم ہُرِ، نہ کہِ تِم مجلس مہٕ کٔرِو، تِمن مجالسن منٛز مہٕ گٔژھِو، یِمن مجالسن منٛز تُہنٛدِس علمس کمی گژھِ، تُہنٛدٮ۪ن اعتقادن خلل واتہِ۔ پرٛٮ۪تھ اکھ، الحمدللہ، وٕنکیٚنس چھُ میٖڈیا، وٕنکیٚنس دٔپِو تُہۍ سیدی صٲب وۄنۍ ییٚتٮ۪تھ، یہِ چھُ وٕنکیٚنس اگر گرِ تہِ بیٚہکھ، گرِ بوزکھ ژٕ میانہِ کھۄتہٕ، مگر تتھ بوزنس تہٕ یتھ بوزنس چھِ آسمان زمیٖن فرق۔ بہٕ چھُس تۄہہِ سارنٕے مودبانہ گُزٲرِش کران، ووٚنمو وۄنۍ تۄہہِ چھُ امام حسینہِ لولہٕ یِوان، سعی کٔرِو، کینٛژھا لٔبِو، کینٛژھا کٔرِو حٲصِل۔ یوٗت وقت، یوٗت صرف دولت چھِ یتھ ماہِ محرمس منٛز یِوان صرف کرنہٕ، ییٖژ دولت چھنہٕ کُنہِ جایہِ۔ اگر سون زُو تہِ فدا گژھِ، تمہِ پتہٕ تہِ چھُ کم امام حسینین مجالسن منٛز، امام حسینین تعزیہ دارن پٮ۪ٹھ خرٕچ کرُن۔ میون زُو تہِ فدا تۄہہِ لگہِ، خدا شٲہِد، بہٕ چھُس رٲضی۔ کیازِ تُہُنٛد مرتبہٕ چھُ سٮ۪ٹھاہ تھوٚد۔ مگر سعی کٔرِو پننِس پانس منٛز فکرِ حسین، ذکرِ حسین، اہلِ بیتن ہٕنٛز اصوٗل پانس منٛز پٲدٕ کرنٕچ کٔرِو کوٗشش۔ یوٗت وقت، کیازِ پرٛٮ۪تھ أکِس گژھِ پگاہ سوال۔ امام موسیٰ کاظم علیہ السلام فرموو، "حاسبوا قبل ان تحاسبوا۔" تَلہ پننِس پانس منٛگ حساب، تمہِ برونٛہہ کہِ ژےٚ منٛگنے حساب۔ ژٕ وٕچھ خدایا، اگر بہٕ پرُس اوسُس یتھ حالتس پٮ۪ٹھ، پرسہٕ پٮ۪ٹھ وٕنیُک تام زیوٗنا مےٚ کینٛہہ، بہٕ گوسا کانٛہہ بد کلامہ گوٚوا مےٚ نِش دوٗر کِنہٕ بہٕ چھُس وٕنہِ سُے بد کلامہٕ کران؟ اگر بہٕ فلٲنۍ گۄناہ اوسُس کران، مےٚ کوٚرا سُہ ترک کِنہٕ وُنہِ چھُس بہٕ سُے گۄناہ کران؟ اگر بہٕ فلٲنِس تہمت اوسُس دِوان، بہٕ چھُسا سۄ تہمت وُنہِ تہِ دِوان کِنہٕ مےٚ چھِ سۄ تہمت ترٛٲومٕژ؟ اگر ژےٚ یِم باسان چھُ نہ، بہٕ چھُس اکھ اکھ قدم برونٛہہ پکان، مرحبا ٲسۍ تن۔ زان میون وقت چھُنہٕ ضایع گژھان، بلکہِ بہٕ چھُس اکھ اکھ مرحلہٕ طے کران۔ کیازِ ییٚمہِ ساتہٕ ژٕ پانس وٕنکیٚنس حساب منٛگکھ، ادٕ ہٮ۪ککھ ژٕ قیامت کہِ حساب نِش نجات حٲصِل کٔرِتھ۔ اگر نہٕ ژےٚ وٕنکیٚنس پننِس پانس حساب موٚنگُتھ، یتھ زندگی چھُے پگاہ حساب دیُن، یِم لحظات کتٮ۪تھ کٔرِتھ خرٕچ، کتھ منٛز کٔرِتھ خرٕچ۔ مگر ییٚمہِ ساتہٕ ژٕ شامنس بیہکھ 15 منٹن، دپکھ، خدایا، اگر بہٕ أکِس گٲنٛٹس گوس امام حسینی مجلس منٛز، 4 بجہِ پٮ۪ٹھے ووت مےٚ تلاطم، بہٕ گژھٕ امام حسین، مےٚ کوٚرا اتٮ۪تھ کینٛژھا حٲصِل کِنہٕ کِہیٖنۍ؟ مےٚ لوٚبا کینٛژھا اتٮ۪تھ کِنہٕ کِہیٖنۍ؟ کِنہٕ مےٚ بوٗز یِہوٚے داستانہ؟ کِنہٕ بہٕ اوسُس نِندٕر کرنہِ گوٚمُت؟ کم سے کم پرٛٮ۪تھ أکِس چھِنہ پننہِ پننہِ ذِمہٕ دٲری۔ انشاءاللہ اُمید چھُس کران، سعی کرو، پننِس پانس کرو اکھ مُقٲیثہٕ، پرسٕچ حالت تہٕ یۄہسٕچ حالت۔ اگر اکھ اکھ گۄناہ چھُکھ ترک کران، اکھ اکھ صفت محمد رسول اللہ چھُکھ پانس منٛز جاے دِوان، زٲنۍ زِ اکھ اکھ شیطٲنی صفت چھےٚ ژےٚ نِش دوٗر گژھان۔ اگر اکھ اکھ شیطٲنی صفت ژےٚ پانس منٛز پٲدٕ گٔیے، زٲنۍ زِ اکھ اکھ حسینی صفت، اکھ اکھ پیغمبر صفت چھےٚ ژےٚ نِش دوٗر گژھان۔ شیطٲنی صفت چھےٚ یِوان، حسینی صفت چھےٚ دوٗر گژھان۔ حسینی صفت چھےٚ یِوان، شیطٲنی صفت چھےٚ ژےٚ نِش دوٗر۔ کوٗشِش کٔرِو حسینی صفتو سۭتۍ پنُن پان مالا مال کرُن۔ کم سے کم اگر تُہۍ 10 دۄہن یا 15 دۄہن یِمن مجالسن منٛز شرکت کٔرِو، کم سے کم 30 صفت گژھِ تۄہہِ یِمن 15 دۄہن، بہٕ دَپہٕ نہٕ پانٛژھ پانٛژھ صفت کٔرِو تُہۍ پرٛٮ۪تھ دۄہ پٲدٕ، کم سے کم زٕ صفت گٔژھِو تُہۍ پرٛٮ۪تھ مجلسہِ منٛز پانس منٛز پٲدٕ کرٕنۍ۔ زٕ شیطٲنی صفت گژھِ اَسہِ نِش دوٗر، تیٚلہِ چھِ یہِ مجلس کامیاب، تیٚلہِ چھُ میون وقت بہتریٖن وتہِ منٛز صرف گژھان۔ اگر نعوذ باللہ نہ صفت حسین بوٗزِتھ، کردار حسین بوٗزِتھ، زینب سلام اللہ سٕنٛد کردار بوٗزِتھ، ولے عمل کٔرِتھ نہٕ، تمہِ پتہٕ تہِ چھُکھ شیطٲنی کردارن پٮ۪ٹھ، شیطٲنی صفتن پٮ۪ٹھ ادامہٕ دِوان۔ زٲنۍ زِ تیٚلہِ چھُ میون وقت سورُے ہدر گژھان، اتھ چھُے پگاہ أکِس أکِس لحظس جواب دیُن۔ توے فرموو جناب امام محمد باقر علیہ السلامن، اگر اکھ نفر ژٕ زندٕ کرہن، اگر یتھ مجلسہِ منٛز اکھ نفر گۄناہ ترک کرِ، گویا کہ سورُے انسان کٔرِن نَیہِ لٹہِ، اکہِ لٹہِ زندٕ۔ اکھ گۄناہ گار پھِرتن ژٕ امہِ نِش واپس، اکھ بد کردار پھیوٗر واپس، اکھ عبادت کرن وول خداے سٕنٛز رحمتس گوٚو نزدیٖک، ریا ترٛووُن، عبادت اوس کران مگر ریا اوس کران۔ أمِس توٚر فِکرِ ریا کرُن چھُ میٲنۍ عبادت نابوٗد کران، یہِ ریا۔ دوٚپُن، نا، بہٕ کیازِ گژھٕ؟ بہٕ پرٕ نٮ۪ماز، بہٕ کیازِ ہاوٕ آغہٕ صٲبس بُتھ؟ بہٕ کیازِ ہاوٕ مولوی صٲبس بُتھ؟ بہٕ کیازِ ہاوٕ فلٲنۍ؟ بہٕ کیٛاہ چھا أمۍ سٕنٛدِ باپتھ؟ مےٚ چھُنہ رضا یہِ۔ اگر یُتُے یوت أمِس احساس گژھِ، ژےٚ چھے پتہ یہِ کمہِ گۄناہ کبیرہ نِش بچو، سٲرٕے أمۍ سٕنٛز عبادت چھِ خداوند کریم پتہٕ قبوٗل۔ صلواتہ سوٗزِو بر محمد و آل۔ احمد مصطفیٰ، احمد مصطفیٰ، بلند صلوات۔ اللهم صل على۔ روایتن منٛز چھُ آمُت حضرت داوود علیہ السلام، پیغمبر اوس حضرت داوود، خرج مسهرا منفردا۔ اکہِ دۄہ درٛاو حضرت داوود کُنُے زوٚنُے، صحراہس منٛز درٛاو، جنگلس منٛز درٛاو۔ فأوحى الله إليه، خداین کوٚر وحی حضرت داوودس، یا داوود، ما لي أراك وحدانيا، بہٕ کیٛاہ سا چھُس وٕچھان داوود، ژٕ چھُکھ کُنُے زوٚن ییٚمہِ جنگلہٕ مٔنٛزۍ پکان، ییٚمہِ بیابانہٕ مٔنٛزۍ پکان۔ حضرت داوود درٛاو گرِ تنہِ تنہا، نہ تُلُن سۭتی کانٛہہ، کُنُے زوٚن درٛاو بیابانہٕ مٔنٛزۍ۔ خۄدا صٲبن کوٚرُس اتھ بیابانس منٛز وحی، داوود، ژٕ کیٛاہ تنہِ تنہا پھیران، خٲرٕے چھا؟ فقال یا الٰہی، عرض کوٚرُن، بار الٰہا، اشتدت الشوق منی الی لقائک۔ خدایا، یُس زن چون شوق دلس منٛز اوسُم، عشق اوسُم، تمے عشقہٕ کہِ برکت درٛاس یتھ بیابانس کُن۔ ژےٚ سۭتۍ چھُس یژھان ملاقات کرُن، ژےٚ سۭتۍ چھُس یژھان کلام کرُن۔ توے ژوٚلُس تنہِ تنہا، مےٚ دوٚپ، تنہِ تنہا کرٕ بہٕ ملاقات ژےٚ سۭتۍ، کتھٕ جورا کرٕ ژےٚ سۭتۍ منفردن۔ وقال بینی وبینک خلقک، کیازِ ژےٚ تہٕ مےٚ درمیان چھِ چٲنۍ مخلوق مےٚ حٲیِل گژھان، تِم چھِنہٕ مےٚ ژےٚ سۭتۍ دِوان دربار کرنہٕ۔ ہاں، ییٚلہِ حظ بہٕ یژھان چھُس، تَتہِ چھُم کانٛہہ نتہٕ کانٛہہ، ہے، مےٚ وَن حظ یَتھ، ہے، مےٚ وَن حظ یَتھ سوالَس جواب، تِم نہ حظ دِوان مےٚ ژےٚ سۭتۍ دربارٕے کرنہٕ۔ تَوَے درٛاس بہٕ، سٲری ترٛٲیِم تٔتھی، کوکُن درٛاس؟ صحراہَس کُن، چانہِ شوقہِ موٗجوٗب درٛاس۔ فأوحى اللہ الیہ، خدایَن کٔرٕس وحی، داوٗد، ارجع الیہم، واپس گژھ تِمنٕے لُکن منٛز، واپس گژھ تِمنٕے لُکن منٛز۔ فإنک إن تأتنی بعبد آبق، اگر ژٕ اکھ بندٕ آبق یُس زن میانہِ دربارٕ منٛز ژوٚلمُت آسہِ، اگر ژٕ میٲنِس دربارس منٛز انہن، أثبتک فی لوحی حمیدا، چون ناو کرٕ بہٕ لوح محفوظس منٛز درج، تِمو لُکو منٛز یِم زن اولیاء خۄداہن ہٕنٛدۍ ناو ییٚتہِ درج چھِ آسان۔ صلی محمد۔ یعنی حضرت داوٗدن دپیو، بہٕ کرٕ خۄدایس، خۄدا صٲبن دوٚپُس، واپس گژھ، ژٕ انُن میون بندٕ یُس زن گۄنہن منٛز چھُ گرفتار گوٚو، یُس زن میانہِ رحمتہٕ نِش چھُ دوٗر گوٚمُت، واپس گژھ، گژھ سُے میون بندٕ ژوٚلمُت انُن میانہِ بارگاہہِ منٛز واپس، چون ناو لیکھٕ بہٕ لوح محفوظس منٛز، تتھ لوح محفوظس منٛز یتھ منٛز مےٚ پیغمبرن ہٕنٛدۍ ناو چھِ لیکھمٕتۍ، اولیاء خۄداہن ہٕنٛدۍ ناو چھِ لیکھمٕتۍ، چون ناو تہِ تھاو بہٕ تٔتھی درج یتھ زن تعریف تہٕ تمہید آسن ہمیشہِ ملائک کران۔ تُہۍ کٔرِو انداز۔ گوٚو، یِمن مجالسن ہُنٛد مقصد چھُ، یِم زن ژٔلمٕتۍ چھِ، خۄداے سٕنٛدِ رحمتہٕ نِش دوٗر گٔمٕتۍ چھِ گۄناہو سۭتۍ، تِم گژھن یِمو مجالسن ہٕنٛدِ ذٔریعہٕ خۄداے سٕنٛدِس رحمتس نزدیٖک گژھٕنۍ۔ تِمن گژھن حضرت ابوالفضل العباس علیہ السلام سٕنٛدیو اخلاقو سۭتۍ واپس یِنۍ۔ تِم گژھن حسینی کردار پانس منٛز پٲدٕ کرٕنۍ۔ تِم گژھن زینبی غیرت پانس منٛز پٲدٕ کرٕنۍ۔ اگر تِم دوٗر آسن گٔمٕتۍ غفلت کہِ ذٔریعہٕ، نافرمٲنی ہٕنٛدِ ذٔریعہٕ، مگر حسینی دربارس منٛز پتہٕ آسن یِوان، پتہٕ آسن پننِس پروردگار عالم سٕنٛز رحمتس نزدیٖک گژھان۔ بیٛاکھ صلوات آ پٔرِو برابر۔ خۄداے سٕنٛدیو ناوو منٛز چھُ اکھ ناو خۄدایس ہادی۔ ہادی گوٚو یعنی رہنما۔ اکھ ناو چھُ خۄدایس ہادی۔ یِہوٚے ناو چھُ پیغمبرس تہِ آمُت دِنہٕ۔ یِہوٚے ناو آو اہلِ بیت اطہار علیہ السلام۔ تِمن تہِ آو دِنہٕ۔ کیازِ یِم چھِ ہدایتٕچہِ وتہٕ ہاوان۔ یِمن مجالسن منٛز تہِ چھِ یِمے ہدایتٕچہِ وتہٕ أسۍ تۄہہِ برونٛہہ کنہِ اہلِ بیتن ہٕنٛدِ تِمو نورٲنی کلماتو سۭتۍ تۄہہِ برونٛہہ کنہِ تراوان۔ وۄنۍ چھُ تۄہہِ پانس اختیار۔ انا ہدیناہ السبیل اما شاکرا و اما کفورا۔ وتہٕ چھے دۄشوے برونٛہہ کنہِ۔ قرآن مجید چھِ ونان سورہ دہر، دۄشوے وتہٕ چھے برونٛہہ کنہِ۔ ہدایتٕچ وتھ تہِ چھے برونٛہہ کنہِ، کفرانٕچ وتھ تہِ چھے۔ ولی ژٕ چھُکھ فٲیِل مختار، ژےٚ چھُے وۄنۍ پانس اختیار، ژٕ ہدایتٕچ وتھ کرکھا قبول کِنہٕ کفرانٕچ وتھ کرکھ۔ مگر أسۍ ہاوو ژےٚ دۄشوے وتھ۔ دپو، یہِ وتھ واتنٲیی خۄدایس تام، یہِ وتھ واتنٲیی شیطانس تام۔ وۄنۍ چھُ پرٛٮ۪تھ أکِس حضرت انسانس پانس اختیار، سُہ کۄس ہِش وتھ کرِ اختیار۔ ولی یُس زن صاحبِ عقل چھُ آسان، صاحبِ فکر چھُ آسان، سُہ چھُ ہمیشہِ یژھان مےٚ گژھِ فٲیدے واتُن، گاٹہٕ گژھٮ۪م نہٕ گژھُن۔ فٲیدٕ چھِ رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن تِمن نورٲنی کلمن پٮ۪ٹھ عمل کرنہٕ سۭتۍ، ییٚمہِ سۭتۍ چون دُنیا تہِ چھُ آباد گژھان، انشاءاللہ چون ٲخرت تہِ روزِ آباد۔ صلواتہ پٔرِو بر محمد۔ محمد۔ پیغمبر تہِ روٗد ہمیشہِ دعا کران، خدایا، اسہِ دِ زیادٕ زیادٕ توفیق لُکن ہدایتٕچ وتہٕ ہاونہٕ باپتھ۔ اہلِ بیتن ہٕنٛدِ باپتھ اوس یِہوٚے دعا کران کہِ اسہِ گژھِ توفیق میلُن لُکن خدمت کرنُک تہٕ لُکن وتہٕ ہاونُک۔ وۄنۍ کیٛاہ فٲیدٕ چھُ اگر أسۍ دیٖنِ اسلامس کٮ۪ن وتن پٮ۪ٹھ پکو؟ فرماوان، امہِ سۭتۍ چھِ دیٖنس تقویت گژھان، حقس تہٕ بٲطلس چھُ تمیٖز میلان۔ اگر أسۍ راہِ حق چہِ وتہٕ چھِ رٹان، حقس تہٕ بٲطلس چھُ پانہٕ ؤنۍ تمیٖز میلان۔ بڑیو گۄناہہِ کبیٖرو نِش چھُ ٹھوٚر بنان دیٖنِ محمد رسول اللہ۔ ییٚمہِ ہدایتٕچ وتہٕ چھِ ٹھوٚر بنان، گۄناہہِ کبیٖرن نِش چھُ انسان نجات حٲصِل کران۔ اتھ یِم زن وۄنۍ ہدایتٕچ وتھ چھُ ہاوان، یہِ چھُ برابر أمِس ہدایت گژھن وٲلۍ سٕنٛزِ عملہِ منٛز شریٖک روزان۔ یوٗت أمِس ہدایت روزِ گژھان، یوٗت یہِ عملِ صالح روزِ کران، یہِ ہدایت کرن وول چھُ برابر أمۍ سٕنٛزِ عملہِ منٛز شریٖک روزان۔ صلوات آسہِ دِوان۔ یہِ حسینی دربار چھُ شیطٲنی صفتن سۭتۍ مقابلہٕ کران۔ امام حسینُن یہِ ودن وول، امام حسینُن یہِ ماتم کرن وول، امام حسین علیہ السلام سُنٛد مانن وول، رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد اُمتی، یہِ گژھِ یِمو مجالسن ہٕنٛدِ ذٔریعہٕ شیطانی صفت والٮ۪ن انسانن سۭتۍ مقابلہٕ کرُن۔ شیطٲنی صفتن سۭتۍ یورٕ مقابلہٕ کرُن کمو صفتو سۭتۍ؟ حسینی صفتو سۭتۍ۔ ہاں، پیغمبر صلی اللہ علیہ وآلہ وسلم صفتن ہٕنٛدِ ذٔریعہٕ گژھِ یِمن شیطٲنی صفتن سۭتۍ مقابلہٕ کرُن۔ جامعہس منٛز چھُ أمِس صاحبِ حقس، حقس پیروی کرن وٲلِس لُکن ہُنٛد اعتماد چھُ أمِس پٮ۪ٹھ بڑان۔ خداوند کریم چھُ لُکن ہُنٛد اعتماد، أمۍ سُنٛد محبت چھُ لُکن ہٕنٛدٮ۪ن دِلن منٛز پیش گژھان۔ یِہُنٛد ٲخرت باپتھ چھُس بہتریٖن اجر عطا کران۔ أمِس چھِ مدد یٲری کران معصومیٖن علیہ، کیازِ تِہنٛدِ درسگاہو منٛز چھِ یِم ہدایتٕچ وَتہٕ رٹان، اہلِ بیت تہِ چھِس پننہِ سایہِ سۭتۍ مدد یٲری کران۔ اتھ دیٖنِ حقس پیروی کرنہٕ سۭتۍ چھُ خداے تہِ رٲضی گژھان، رسول اللہ صلی اللہ علیہ وآلہ وسلم تہِ رٲضی گژھان۔ أمۍ سٕنٛدِس روحس چھُ آرام میلان، یُس زن تلاطم روحس چھُ آسان، ییٚمہِ ساتہٕ یہِ حقٕچ کتھ چھُ کران، ییٚمہِ ساتہٕ یہِ حق کِس اتھ وتہِ پٮ۪ٹھ چھُ پنُن پان سجاوان، أمۍ سٕنٛدِس روحس چھُ آرام میلان، اضطراب چھُ أمۍ سٕنٛدِ روح منٛزٕ دوٗر گژھان۔ گوٚو اکھ روحی یُس زن بٮ۪مٲرۍ چھِ، روحی اضطراب چھُ تٔسۍ آسان یُس نہٕ حق چہِ وتہِ پٮ۪ٹھ چھُ ہٮ۪کان روٗزِتھ، کیازِ سُہ چھُ شیطٲنی وتن ہُنٛد سنٛز کران، توے چھُ تٔمۍ سٕنٛدِس روحس تلاطم وۄتھان۔ مگر یُس زن حق چہِ وتہِ پٮ۪ٹھ چھُ روزان، أمِس چھُ پروردگار عالمین راحت، أمۍ سٕنٛدِس روحس چھُ آرام یِوان، سکوٗن یِوان۔ پرٛٮ۪تھ اکھا دپان، مےٚ حض گٔژھ سکوٗنٕچ زندگی۔ سکوٗنٕچ زندگی چھنہٕ تِمو کارو سۭتۍ یِم تۄہہِ زانان چھِو، بلکہِ تِمو اصوٗلو سۭتۍ یِم زن خداین بذریعہ رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم اسہِ تام وٲتمٕتۍ چھِ۔ اگر أسۍ تِمن اصوٗلن پٮ۪ٹھ روزو عمل کران، سٲنِس روحس روزِ بڑٕ آرام تہٕ سکوٗن میلان۔ امہِ حقس پٮ۪ٹھ پکنہٕ سۭتۍ چھُ پرٛٮ۪تھ اکھا پنٕنۍ مسؤولیتُک احساس کران، دپان، بہٕ چھُس مسؤول۔ کلہم راع و کلہم، یہِ چھُنہٕ پنٕنۍ شانہٕ خٲلی کران۔ ییٚمہِ ساتہٕ وٕچھان چھُ راہِ حق، أمِس چھُ راہِ حقس کُن دعوت دِنۍ۔ ییٚمہِ ساتہٕ وٕچھان چھُ یہِ جوان چھُ گۄناہس منٛز گرفتار، یہِ چھُ أمِس جوانس امہِ گۄناہ منٛز کڑان، یہِ چھُ پنٕنۍ مسؤولیت وٕچھان۔ ییٚلہِ یہِ دیٖنہِ حق چہِ وَتھ چھُ طے کران، أمِس چھِ پنٕنۍ مسؤولیت فِکرِ تران، خدایا، مےٚ کۄس مسؤولیت چھِ؟ بہٕ چھُسا پنٕنۍ مسؤولیت نِباوان کِنہٕ بہٕ چھُس تَمہِ نِش دوٗر؟ یُس تہِ گۄناہ چھُ کران، یہِ چھُ پنٕنۍ مسؤولیت خٲلی کران۔ یُس تہِ دیٖنہِ حقس پٮ۪ٹھ پکان چھُ، سُہ چھُ پنٕنۍ مسؤولیت زانان، مےٚ کۄس ذمہٕ دٲری چھِ۔ بہٕ نہ چھُس نہٕ یَلہٕ کینٛہہ، بلکہِ مےٚ چھُ پگاہ پیش پروردگار جواب دیُن۔ یہِ چھُ اِنسان دیٖنِ حق سۭتۍ چھُ اِنسان سُنٛد روح تازٕ گژھان۔ یہِ چھُ نَیہِ اَکہِ لَٹہِ یِمن روحن زِندٕ کران۔ یہِ چھُ پننہِ اَمہِ ہدایتچو وَتو سۭتۍ خداوند کریم سُنٛد یہِ ہدایت کسب کرنہٕ سۭتۍ پننِس پانس منٛز علمس تہٕ ایمانس منٛز ہُرٮ۪ر پٲدٕ کران۔ یوٗت تہِ ژٕ روزکھ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ پکان، تیوٗت چھُکھ ژٕ خدایس برونٛہہ کنہِ ایمانس منٛز قوی گژھان، خدایس پٮ۪ٹھ چھِ زیادٕ زیادٕ ژےٚ اعتقاد گژھان تہٕ چٲنِس علمس منٛز چھُ اضافہٕ گژھان۔ یِہوٚے پیغمبر اہلِ بیتن ہٕنٛز وتھ تہٕ قرآنٕچ یہِ وتھ چھِ سعادتِ ابدی تہٕ سلامتی دُنیٲوی انسانس عطا کران۔ دُنیاہس منٛز تہِ صحیح سٲلِم روزان، ٲخرتس منٛز تہِ سعادتِ ابدی حٲصِل کران۔ امہِ سۭتۍ چھےٚ تقویت گژھان اسلام کٮ۪ن اصوٗلن۔ بہتریٖن مدد کرنٕچ جاے چھِ دیٖنِ حق کٮ۪ن اصوٗلن پٮ۪ٹھ پکُن، لُکن تہِ دیٖنِ اصوٗل کٮ۪ن اصوٗلن پٮ۪ٹھ دعوت دِنُک انسانس توفیق خداوند کریم عطا کران۔ یہِ چھُ کارِ انبیاء، یہِ چھُ اولیاء خداہن ہُنٛد کار، انسانس دعوت دیُن، احکامِ الہیَن پٮ۪ٹھ عمل کرنٕچ وتہٕ ہاونہِ، یہِ چھُ انبیاہن ہُنٛد کار، یہِ چھُ اولیاء خداہن ہٕنٛز کٲم۔ سۄ کٲم چھِ یِم علماء، یِم طٲلب علم، یِم ذٲکِر پننٮ۪ن دوشن پٮ۪ٹھ رٔٹِتھ مومنن تہٕ مسلمانن تِم وتہٕ آشکار کران۔ ہدایتٕکۍ عناوینٕے چھِ یِمے، یعنی الگ الگ موضوع یتھ أسۍ ونان چھِ، یتھ رٮ۪تس منٛز کُس حظ موضوع، یِمن مجالسن کُس حظ موضوع۔ فرماوان ہدایتُک بہترین موضوع چھِ نصیحت کرٕنۍ، نصیحت بوزٕنۍ تہٕ سۄ قبول کرٕنۍ۔ وعظ یعنی انسانس انذار کرُن، انسانس بشارت دِنۍ، یہِ چھُ مجالسن ہُنٛد مقصد۔ آمر بالمعروف، نیک کامٮ۪ن کُن دعوت کرُن، و نہی عن المنکر، بد کامٮ۪ن نِش پتھ رٹُن۔ یہِ چھُ یِمن مجالسن ہُنٛد مقصد۔ امام حسن مجتبیٰ علیہ السلامس، میون جان فدا، شخص اکھ آو در محضر امام حسن مجتبیٰ ہدیہ اننہِ۔ امام حسن مجتبیٰ علیہ السلامن دوٚپُس، کیٛاہ سا چھُ مومن؟ جناب، یہِ لۄکُٹ مۄکُٹ ہدیہ کٔرۍتو قبول۔ امامن فرمووُس، قبول کوٚر۔ وَن سا، ژےٚ کیٛاہ گژھی اَمہِ بدل؟ وۄنۍ گژھ نا بہٕ تہِ، ژےٚ أنِتھ اورٕ ڈٲلۍ، بہٕ تہِ دِمَے نا یورٕ ڈٲلۍ۔ دوٚپنَس، جناب، ژٕ کیٛاہ دِکھ؟ دوٚپنَس، زٕ چیٖز دِمَے بہٕ، ژےٚ چھُے وۄنۍ اختیار، ژٕ کُس کَرَکھ پانہٕ انتخاب۔ دوٚپنَس، مولا کیٛاہ دِیِو؟ دوٚپنَس، اَکھ دِمَے یَتھ ڈالہِ بدل 20,000 درہم۔ سُہ کرکھا قبول کِنہٕ نتہٕ دِمے بہٕ اکھ علمُک باب ژےٚ یاد؟ تمہِ علمہٕ کہِ بابہٕ سۭتۍ ہٮ۪کہٕ ہا چٲنِس گامس منٛز چھُ اکھ نٲصبی دُشمنانِ اہلِ بیت، سُہ چھُ سب ونان اسہِ پٮ۪ٹھ، اسہِ اہلِ بیتن پٮ۪ٹھ۔ اگر بہٕ علمُک باب یاد دِمے، یِم زن تتہِ میٲنۍ دوس شیعہ چھِ ضعیف الاعتقادات، تِمن چھُنہٕ اعتقادات وُنہِ قوی گوٚمُت، سُہ چھُ یژھان تِمن منحرف کرُن۔ بہٕ دِمے باب علمُک یاد، ژٕ گژھکھ تس پٮ۪ٹھ غٲلب۔ وَن سا کُس کرکھ دۄیو منٛز یَکھ؟ ژےٚ أنِتھ اورٕ ڈٲلۍ، بہٕ دِمے دۄیو ڈالیو منٛز، یُس ژےٚ ڈٲلۍ ژےٚ خۄش گژھی۔ اگر ژٕ یِمو دۄیو ڈالیو منٛز اکھ انتخاب کٔرٕتھ، یۄس مےٚ تہِ پسند آسہِ، دۄشوے چھم پسند، مگر اکھ چھم زیادٕ بہتر باسان۔ اگر سۄ بہترین ڈٲلۍ ژےٚ قبول کٔرٕتھ، دۄشوے چیٖز کرے عطا۔ اگر نہٕ سۄ بہترین ڈٲلۍ ہیٚکہِ ژےٚ انتخاب کٔرِتھ، توتہِ دِمے اکھ ڈٲلۍ، وَن سا کیٛاہ کرٕ؟ دوٚپنَس، مولا، اکھ دِکھ ژٕ 20,000 دِتھ۔ دوٚپنَس، اکھ دِمے 20، بیٚیہِ دِمے علمی اکھ باب یاد، یُس ژٕ تٔمِس پٮ۪ٹھ غٲلب گژھکھ۔ وَن سا کُس کرکھ اختیار؟ اختیار چھُ ژےٚ تام۔ دوٚپنَس، جناب، اگر بہٕ علمُک باب کرٕ اختیار، تتھ کیٛاہ پاداش آسہِ؟ دوٚپنَس، ژٕ کر خیال، یہِ کینٛژھا کٲیناتس منٛز چھُ، یِم 20,000 چھِنہٕ مُجرم۔ یہِ کٲیناتس منٛز مخلوقات چھِ، تِمن کرو قۭمتھ، تمیُک قۭمتُک قۭمتھ تِتھی تِتھی ساس گنہٕ قۭمتھ چھُ تتھ علمس اجر پروردگار عالمین عطا کران، یُس علم بہٕ یاد ژےٚ یژھان چھُسے۔ صلوات بٔرِو۔ جوانن کٔر فکر، دوٚپنَس، مولا، تیٚلہِ دِکھ نا علمٕے یاد، تیٚلہِ دِکھ ژٕ مےٚ علمٕے یاد۔ امام حسین ونان، دوٚپنَس، 20,000 دینار تہِ، کیٛازِ ژےٚ کوٚرُتھ سۄ بہتریٖن انتخاب، 20,000 دینار تہِ، بیٚیہِ دِمے علمُک باب یاد۔ ووٚنمو حظ زُو، اگر علم پٔرِو نا، سبق پٔرِو، یہِ سبق چھُ انسانس مقام دِوان۔ یِم بچہِ پرنٲیِو، مودبان چھُسو گُزٲرِش کران۔ پرُن چھُنہٕ کُنہِ جایہِ ضایع گژھان۔ اگر تۄہہِ اوترٕ آسہِ وٕچھمُت، چھزٕ بلُک اکھ یُس زن لندنس منٛز چھُ الحمدللہ وٕنکیٚنس بوٚڑ KAS officer ؤنِو، ییٚتہِ ونان چھِ أسۍ KAS officer. لندنس منٛز KAS officer بنُن چھُنہٕ سہل، مگر ییٚمہِ ساتہٕ مٲلۍ ماجہِ یوٚژھ یہِ گوٚژھ کانٛہہ کمال کرُن، اگر تٔمۍ سُنٛد مول موج وٕچھِو، تِمن چھُنہٕ میٲنۍ پٲٹھۍ بِچارن الف تہِ تگان پرُن، اَنہٕ پرِ محض۔ مگر شوق اوسُکھ، بچس کٔرٕکھ سۄ تربیت، لندنس منٛز دِژٕکھ تٔمِس ڈگری، لندنس منٛز چھُ وٕنکیٚنس، یہِ چھُو تۄہہِ واضح، اوترٕ وٕچھِو تۄہہِ میٖڈیاہس منٛز۔ مگر کر ییٚلہِ سبق، تتہِ چھُنہٕ سُہ، سُہ چھُ اَنپَڑ سُنٛد نیٚچوٗ، تٔمِس چھےٚ موج اَنپَڑ یا بَب چھُس اَنپَڑ۔ گوٚو أمِس طٲلبہِ، تۄہہِ منٛز چھےٚ یہِ صلٲحیت، اگر تُہۍ یہِ صلٲحیت ہیٚکِو۔ حتیٰ یِم زَن وٕنکیٚنَس بَڑٮ۪ن بَڑٮ۪ن ایوانَن منٛز ڈاکٹر، تِم چھِ کٔشیٖرِ ہِنٛدۍ، اگر تُہۍ تٲریٖخ پٔرِو۔ یِم زن امریکہس منٛز بڑٮ۪ن رئیسن علاج کران چھِ، تِم چھِ کٔشیٖرِ ہٕنٛدۍ ڈاکٹر۔ یِم زن بڑٮ۪ن بڑٮ۪ن آفسرن، محکمن منٛز، باقی مُلکن منٛز کٲم، تِم چھِ کٔشیٖرِ ہٕنٛدۍ۔ یتھ منٛز چھُس نہٕ جاوُر۔ مگر ووٚنمو حض، یِمن دِیِو بچن تعلیٖم، تعلیٖم پرنٲیِو۔ تُہۍ وٕچھِو امام حسن مجتبیٰ کِتھ پٲٹھۍ خۄش گوٚو، أمۍ جوانن تہِ کوٚر انتخاب، نہ حض علمُکُے باب دِم یاد، علمُکُے باب دِم یاد۔ امام حسن مجتبیٰ دوٚپُس، 20,000 تہِ بیٚیہِ دِمے علمُک باب یاد۔ پتہٕ دیُتنس علمُک باب یاد۔ ییٚمہِ ساتہٕ پتہٕ یہِ گوٚو پننِس شہرس، اتہِ وٕچھُن یہِ نٲصبی سخت جوانن کران پانس کُن رٲغب۔ یِتھ پٲٹھۍ کوٚرُن أمِس سۭتۍ مُباحثہٕ، یِتھ پٲٹھۍ کٔرٕن أمِس سۭتۍ با حکمت، با استدلال، کٔرٕن أمِس سۭتۍ یہِ نٲصبی پھیوٗر، یہِ بنیو دوستدارانِ امیر المومنین علی ابن ابی۔ مگر ییٚمہِ ساتہٕ أمۍ در محضرِ امام حسن مجتبیٰ علم حٲصِل کوٚر، یہِ علم چھُ اِنسانَس کُنہِ تہِ جایہِ عزت مقام۔ پتہٕ آو زمانہ گُزریو، اَکہِ دۄہ آو یِہوٚے، ییٚمِس زَن یہِ علم یاد اوس، یہِ سَمکھیو امام حسن مجتبیٰ ہَس، دوٚپنَس، مرحبا ٲسِو۔ چٲنۍ دوست تہِ ٲسۍ واریاہ، مگر یُتھ ژےٚ یَتھ دُنیاہَس منٛز ہم ٲخرت باپتھ، ہم دُنیا باپتھ، یُتھ ژےٚ سوٗدا حٲصِل کوٚر، یُتھ ہیوٚک نہٕ چانیو دوستو سوٗد حٲصِل کٔرِتھ۔ مولا، مےٚ کیٛاہ کوٚر؟ دوٚپنَس، ژےٚ کوٚرتھن خۄداے تہِ رٲضی، رسول اللہ تہِ رٲضی تہٕ امیر المومنین علی ابن ابی طالب تہِ چھُے رٲضی۔ کیٛازِ ژےٚ وات حیدرِ کرار، شیرِ جبار، آوازِ بلند صلوات۔ علی کے نہ ماننے والو، علی کرو اقرار، علی کے نہ ماننے والو، علی کرو اقرار، علی کو سوچو سمجھو، علی ہے شیرِ جبار۔ علی کو سوچو سمجھو، علی ہے شیرِ جبار۔ جس نے بھی نہ مانا، اس نے کیا ہے کیا؟ علی چھُ وصی رسول اللہ، مشکل کشا مولا۔ نیرو سٲری قبرو، ہر کانٛہہ گژھِ نان۔ نیرو سٲری قبرو، ہر کانٛہہ گژھِ نان۔ یِمو ووٚنمُت آسہِ حسینس، تِم مہمانن مہمان۔ یِمو ووٚنمُت آسہِ حسینس، تِم مہمانن مہمان۔ چاونایکھ آبِ کوثر پانہٕ فاطمہ زہرا۔ علی چھُ وصی رسول اللہ، مشکل کشا مولا۔ آوازِ بلند صلوات۔ اللهم صل على محمد۔ ییٚمِس حسین سُنٛد یہِ دربار، حسن مجتبیٰ علیہ السلام سُنٛد یہِ برادر اصغر، ییٚمہِ سٕنٛدِ باپتھ یِم محافل مجالس چھِ برپا یِوان کرنہٕ، أمِس حسین سُنٛد زندگی صرف 57 ؤری یتھ دُنیاہس منٛز۔ 11 ؤرین کٔرٕن ظٲہری امامت، مگر پنُن بٔڈِ باب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم کِتھ پٲٹھۍ اوس امام حسین علیہ السلامس لول بران۔ حتیٰ تٲریخ چھُ، شیٚیِم ؤری اوس تمام گژھنس تیار، رحمت للعالمین صلی اللہ علیہ وآلہ وسلم مدینہ کِس مسجد منٛز ممبرس پٮ۪ٹھ خطبہٕ پران۔ حسین آو، دستِ پایہِ مبارک گوس عباہہِ منٛز، بُتھِ کِنۍ پیوٚو پتھر۔ رحمت للعالمینن ژوٚٹ خطبہٕ، گوٚو دوان دوان دروازس پٮ۪ٹھ، تُلُن امام حسین علیہ السلام تہٕ اوٚنُن کۄچھِ منٛز۔ یُتھُے ممبرس پٮ۪ٹھ واپس کھوٚت، دوٚپنکھ، "هذا حسين مني"، یہِ ہا چھُ میون حسین، او، یہِ ہا چھُ میون حسین۔ ہے، ییٚمہِ ساتہٕ ٲسۍزیو میٲنی پٲٹھۍ لول بران، ییٚمہِ ساتہٕ ٲسۍزیو میٲنۍ پٲٹھۍ، یِتھ پٲٹھۍ مےٚ چھُو اکرام احترام کران، یِتھے پٲٹھۍ ٲسۍزیو حسینس اکرام احترام کران۔ صحابیو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تۄہہِ کیازِ حض کوٚروٕ تکلیف، تۄہہِ کیازِ ژوٚٹوٕ خۄطبہٕ، تۄہہِ کیازِ گوٚو پانے؟ مگر أسۍ ٲسۍ نا، أسۍ ہے گژھہو، أسۍ تُلہون پانے۔ دوٚپنکھ، جبرائیل گوٚم نٲزِل خدایہِ سٕنٛدِ طرفہٕ، دوٚپُن، یا رسول اللہ، خدا چھُے سلام تہٕ درود ونان، دپان چھُے قرآنِ ناطق پیوٚو بُتھِ کِنۍ پتھر۔ گۄڈٕ ژٹ خطبہٕ، حسین تُلُن تھوٚد، یہِ ہاوُن لُکن، دوٚپُکھ، ہذا حسین۔ یہِ چھُ پیغمبر زانان حسینس میٲنِس سۭتۍ کیٛاہ کرن۔ توے چھُ امام حسین سُنٛد وِزِ وِزِ مرتبہ ہاوان پیغمبر اکرم صلی اللہ علیہ وسلم۔ بہٕ کرہس عرض، یا رسول اللہ، اے آگ میانہِ لگی میٲنۍ جوٲنی فدا، کوتاہ اوسُکھ اکرام کران، خطبہٕ ژوٚٹُتھ حسین تُلتن لُکن ہووتن۔ مگر اکھ زمانہٕ ووتُے، امام حسین علیہ السلامس دِژاے مدینس منٛز دھمکی، دپاکھ حسینس یا کرنٲوِن بیعت، نتہٕ ژٔٹِو امام حسینُن سر۔ ییٚمہِ ساتہٕ یہِ دھمکی امام حسینس وٲژ، امام حسین آو، قبر رٔٹٕن نالہٕ متہِ محمد رسول اللہ سٕنٛز۔ بڑِ بابا، ژےٚ چھِیا تِم ساتھ یاد پٮ۪وان، ییٚمہِ ساتہٕ خطبہٕ ژوٚٹُتھ تہٕ بہٕ تُلتن دَپتن، ہذا حسین منی، یا چھُ میون حسین۔ بڑِ بابا، آز آیَم دھمکی دِنہٕ، امام حسین سُنٛد سر کٔرِو جُدا۔ بڑِ بابا، ژٕ چھُکھا وٕچھان مدینہ بدلیو؟ بڑِ بابا، مارنٕچ آیَم دھمکی دِنہٕ۔ بڑِ بابا، آز نا سلام تہِ کانٛہہ کران، اگر بہٕ کٲنٛسہِ سلام کران، سُہ نا سلامہِ جواب تہِ دِوان۔ سُہ نا میانہِ سلامہِ جواب تہِ دِوان۔ سخت ووٚتھُن جناب پیغمبر سٕنٛدِ قبرِ پٮ۪ٹھ۔ تاریخ لیکھان، غش گوٚو جناب امام حسین علیہ السلام۔ پیغمبرن کِتھ پٲٹھۍ روٚٹ کۄچھِ منٛز، کِتھ پٲٹھۍ دیُتنس تسلی۔ امہِ پتہٕ آو، گوٚو قبرِ مبارک حسن مجتبیٰ علیہ السلام سٕنٛزِ قبرِ پٮ۪ٹھ۔ پننِس بٲیِس سۭتۍ روٗد گرٛاوٕ کران، بٲے صٲبا یاد چھِیا؟ بٲے صٲبا ژےٚ چھِیا یاد تِم لحظات، یِمن لحظاتن منٛز اَسہِ بٔڈۍ باب اوس تُلان دوشایہِ مُبارکن پٮ۪ٹھ، پتہٕ اوس اَسہِ سوٲرۍ نِوان، پتہٕ ٲسۍ صحابی یِوان، دپان ٲسۍ، وٕچھ تہٕ کِژھ سوٲریا چھو۔ پیغمبر اوس دپان، نہ، تُہۍ ؤنِو، وٕچھ تہٕ کِژھ سوارا چھِ۔ تُہۍ ؤنِو، کم سوار چھِ گٔمٕتۍ دوشایہِ پیغمبرن پٮ۪ٹھ؟ بٲے صٲبا، آز آے تِمے مدیٖنٕکۍ لوٗکھ اَسہِ مارنٕچ دھمکی دِوان۔ بٲے صٲبا، بہٕ نیرے وۄنۍ ییٚتہِ۔ بٲے صٲبا، بہٕ نیرے ییٚتہِ۔ مگر امام حسین دوستو، آز چھُنا اول ماہِ محرم۔ آز چھِ صحابی یِوان امام صادقس نِش، مگر امام صادق وٕچھُکھ غمگیٖن، امام صادق وٕچھُکھ ودان۔ عرض کوٚر صحابیو، یا ابن رسول اللہ، تۄہہِ کیٛازِ آز دِلس عجیٖب حالت، تۄہہِ کیٛازِ آز رویہِ مُبارکس تغیٖر گوٚمُت؟ دوٚپُن، آز کھوٚت نا ہلال، آز کھوٚت نا ماہِ مُبارکُک ہلال۔ یہِ آو نا پیغام یتھ میٲنِس جدس حسین سُنٛد، میٲنِس جدس کۭتیاہ مُصیٖبت یی، مےٚ یُتھُے پیغام یتھ آو۔ امام حسین دوستو، تُہۍ چھِو نا آز آمٕتۍ امام صادقس سۭتۍ ماتم کرنہِ۔ امام صادق چھُ آز دۄکھس بِہِتھ۔ امام صادق چھُ آز ماتم کران۔ امام صادق چھُ آز مجلس برپا کران۔ تٔمۍ سٕنٛدۍ دوست تہِ چھِ پرٛٮ۪تھ جایہِ مجلس برپا کران، پرٛٮ۪تھ جایہِ وۄتلہِ واقعہٕ دِوان۔ یِتھ پٲٹھۍ اہلِ بیتن امام صادق علیہ السلام اوس ذاکرن انان، پتہٕ اوسُکھ دپان، مرثی چھوا تگان پرنہِ؟ اہن حظ، یا رسول اللہ۔ دپان اوس، تلہ پردٕ گٔنڈِو۔ غلام اوس دپان، پردٕ گنڈ۔ پتہٕ اوس دپان یِمن بیٚنٮ۪ن کورٮ۪ن، تلہ کٔرِو ییٚمہِ طرفہٕ، یہِ پرِ مرثی، وَلے پننِس جدس وَنو۔ پتہٕ اوس ذاکر ودان، پتہٕ ٲسۍ بڑِ بڑِ فریاد امام صادق بناوان۔ بڑِ بڑِ اوس ودان۔ ہتا بعضے تٲریٖخن لیوٚکھمُت، اَکہِ ساتہٕ درٛایہِ، دروازٕ گوٚو یَلہٕ، آواز درٛایہِ نٮ۪بر۔ مدیٖنٕکۍ لوٗکھ گٔے جمع امام صادقس۔ امام صادقن دوٚپ غلامس، دَپُن، کِہیٖنۍ نہٕ، یہِ اوس بچن غش کوٚرمُت، بچن اوس غش کوٚرمُت۔ تاکہِ لُکن گٔژھ نہٕ خبر لگٕنۍ امام صادق چھُ پننِس جدس امام حسینس علیہ السلامس ودان۔ کیازِ حالات ٲسۍ تمہِ ساتہٕ بنی امیہ کٔرمٕتۍ تِتھۍ تنگ، امام صادق اوس نہٕ ہٮ۪کان ننہِ وانہٕ مجالس اہلِ بیت کٔرِتھ۔ پتہٕ اوس ژوٗرِ ژوٗرِ انان گرس منٛز یِمن ذاکرن، تِمن اوس دپان مرثی پٔرِو۔ مگر امام حسین دوستو، اسہِ ما چھُ کانٛہہ پابندی وٕنکیٚنس؟ أسۍ ودو وٕنکیٚنس امام حسینس۔ اگر نہٕ زینبس دِتُکھ ودنہٕ، أسۍ دپو، زینب، اگر نہٕ ژےٚ ودنہٕ دِتُکھ، وَلہٕ أسۍ ودو چٲنِس بٲیِس۔ أسۍ دِمو بڑِ بڑِ فریاد امام حسینس باپتھ۔ أسۍ لاگو ودُن امام حسینس باپتھ۔ مگر حسین سٕنٛدیو ودوٕنیو۔ دپان ترٛیٚیِمہِ شبہٕ گوٚو جناب زینب سلام اللہ علیہا بٲیِس حسینس ونان، بس سبا، کیٛاہ سوٗنٛچ؟ دوٚپنس، بیٚنہِ دَپہِ، أسۍ نیرو ییٚتہِ، مدیٖنہٕ چھُنہٕ وۄنۍ سُہ مدیٖنہٕ۔ أسۍ کرو ہجرت۔ مدیٖنٕکۍ لوٗکھ چھِنہٕ وۄنۍ میانہِ سلامہِ جواب دِوان، وۄنۍ نیرو۔ پٮ۪ٹھٕ دِژٕکھ وۄنۍ دھمکی امام حسینس، ژٔٹِو سر۔ دوٚپنس، اَدٕ بٔڈِ بابس چھُ تی اجازت، عرف چھُنہ، ییٚلہِ کٲنٛسہِ آسہِ ہجرت کرٕنۍ، دَپان، توتہِ کرٕ بابس سلام، توتہِ کرٕ بٔڈِ بابس سلام۔ دوٚپنس، بٔڈِ بابس تہِ ہیوٚتُم اجازت۔ پننِس بٲیِس حسن مُجتبیٰ دوٚپنس، بیٚنہِ، دوٚپنس، تیٚلہِ چھُس نہٕ ہٮ۪کان اجازت دِتھ۔ ژےٚ چھُنا یاد پٮ۪وان، ییٚلہِ بہٕ لۄکُٹ اوسُس، سُہ اوس مےٚ رَٹان پَشہِ منٛز گرٛٹہٕ دَگان دِوان۔ پَتہٕ اوسُس کران، حُسینا۔ بہٕ کِتھ پٲٹھۍ وَنہٕ بیٚنہِ فاطمہ زہرا بدنام چٲنۍ خبر؟ جناب زینب سلام اللہ دَپان، دوٚیمہِ شب تہِ گوٚو حسین واپس آو۔ ترٛیٚیِمہِ شب کوٚر جناب زینبن بیٚیہِ سوال، بہٕ سبا، ہیوٚتھا تیٚلہِ اجازت؟ دوٚپنس، بیٚنہِ دَپہِ، بہٕ نہ ہٮ۪کان تیٚلہِ ؤنِتھ کہِ مےٚ سۭتۍ یِکھ نا تیٚلہِ ییٖزِ قبرِ پٮ۪ٹھ۔ دَپان، ترٛیٚیِمہِ شب آیہِ جناب زینب حسینس سۭتۍ۔ یُتھُے نزدیٖک وٲژ قبرِ امام حسین، دوٚپُن، السلام علیک یا اماہ، اے موجے، السلام علیکم۔ اے موجی، سلام۔ دَپان، شاید گوٚو مےٚ تہِ جواب۔ دوٚیمہِ لٹہِ کٔر امام حسینن سلام، دَپان، دوٚیمہِ لٹہِ تہِ گوٚو نہٕ شاید جواب۔ ترٛیٚیمہِ لٹہِ کٔر حسینن گرٛام، بیٚنی، اے موجی، اے موجی، تیٚلہِ وَن مےٚ سُہ محبت کوٚت گٔے؟ اے موجی، سُہ محبت کوٚت گٔے؟ ییٚمہِ ساتہٕ سرٛادٕ کِس تختس پٮ۪ٹھ ٲسٕم، ژےٚ تَمہِ ساتہٕ ٲے کفنس گنٛڈ بہٕ ترٛاونہٕ۔ ژےٚ تَمہِ ساتہٕ ٲے کفنس گنٛڈ بہٕ ترٛاونہٕ۔ ژےٚ دۄشوے نرِ نٮ۪بر کجکھ، بہٕ روٚٹتھس نالہٕ مَتہِ دٔنۍ۔ مےٚ چھُے نا کربلا گژھُن، وَلہٕ مےٚ دِکھ نا اجازت۔ دپان حسین سٕنٛز یہِ گرٛاو، علماء دپان شاید پھُٹ قبر، زہرا درٛایہِ قبرِ منٛزٕ، کفنس چاک کٔرِتھ، حسین روٚٹُن نالہٕ مَتہِ۔ اے پُترا، وَن کتھ کتھ جایہِ وَدے؟ اے وَدیا کربلاہس منٛز، کِنہٕ وَدے شامس منٛز، کِنہٕ وَدے کوفس منٛز، کِنہٕ وَدے خولی بلوچ؟